सब्सक्राइब कीजिए हमारे चैनल को और बेल आइकन को दबाइए हमारी लेटेस्ट वीडियो सबसे पहले देखने के लिए। مِڈ نایٹہِ کُس چھُ مِس کال مےٚ دِوان؟ وٕنکیٚس ہے نِندٕر ٲس، أمِس تہِ اوس فون وٕنی کَرُن، یہِ آسہِ یِہوٚے سیوٹی کھٔر مےٚ باسان۔ ہے، زہرٕ باد ژھُننہِ، یہِ گوٚو، یہِ گٔے۔ ہے، وٕنکیٚنٕے اوس یہِ ژےٚ تہِ فون کَرُن۔ اوہ، اوہ، 4G چھُ گوٚمُت یَلہٕ۔ 4G in restored. او خۄدایو، او یَس، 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 یَس۔ ٹوٹھ، ٹوٹھ، ٹوٹھ۔ کیٛاہ گوٚو، کیٛاہ گوٚو، کَتیُو، کَتیُو؟ یہِ کیٛاہ نو، ژٕ مےٚ اوسُکھ سوٗزمُت بانہال ٹنلہِ کامہِ، ژٕ کَپٲرۍ ہیوٗ آوُکھ؟ بہٕ آوُس تٔلِتھ، تَتہِ آسہِ سختی۔ کیٛاہ حظ یہِ؟ تَتہِ آسہِ سختی۔ تو یہِ کیٛاہ بَلایا چھُ تُلمُت؟ تو یہِ آسہِ لَگان مےٚ پِش مارنَس، مےٚ کٔری راتَس 30 پِش کِل۔ نو، پِش دَوا أنۍ زِ ہے۔ ہَتو مےٚ نَے ناشتہٕ پورِ سُم رۄپیہِ 500 تہٕ پِش دَوا کَتہِ اَنہٕ ہا؟ مگر یہِ حظ چھُ اَکھ چیٖز، یہِ چھُ اَصٕل۔ تُلہٕ چیٖز۔ کاشوٕ کاشوٕ، اَمہِ سۭتۍ ہے خٲرو چھے۔ اَصٕل کاشہِ نہٕ۔ ہے، کھرِ بَلاے چھے۔ اوہ، اوہ، اوہ۔ مگر اوٚنُکھ کٔمۍ بَلاے ژٕ تَتہِ؟ ژےٚ ما چھُے تصرُف وصرُف؟ ہو، ژےٚ نا چھے پَے، آز کُس زمانہٕ چھُ، آز نا چھےٚ تۄہہِ پرٛانٮ۪ن نا چھےٚ پَیی۔ نو کوٚرنکھا بہٕ بڑنے، اگر ژٕ گلُن لایق وۄنۍ اورٕ آیکھ تہِ، وۄنۍ اوس یہِ مل کُلمُت، بہٕ کوٚرتھس حِساب، بہٕ شۄنٛگِتھ اوسُس۔ نو ٹوٹھ، 4G یَلہٕ گوٚو، کرہاے نا خوشی ٲس۔ سُہ کیٛاہ گوٚو 4G؟ 4G گوٚو کٲشِر پٲٹھۍ، اگر کانٛہہ اوس نو وٹس ایپس فوٹو ترٛاوان، تتھ اوس لگان ہفتہٕ یوت واتنس، ٲٹھمہِ دۄہہِ اوس سُہ گژھان 10%ن پٮ۪ٹھ پانے غٲب۔ 4G یُک معنی گوٚو، اگر وٕنۍ ترٛایہِ نا کانٛہہ فوٹو، سُہ کرِ تتہِ سینڈ، ییٚتٮ۪ن ہیٚککھ ژٕ وٕچھِتھ۔ یِہوٚے گوٚو 4G۔ بیٚیہِ ویٖڈیو کال اگر ژٕ کرکھ نا، تو کوتُر ہیوٗ چھُ یِوان اَتھِ۔ ہۄتھ پٮ۪ٹھ نہ اوس یِوان کاو تہِ اَتھِ۔ چلو، یَتھ دِ مےٚ وٕچھِتھ تیٚلہِ 4G موبایلَس۔ تو ٹوٹھ کوٚرنکھا جانہٕ مرگ نو، یَتھ نَے ڈِسپٕلے چھَنہٕ کُنہِ، اورَے یَزار ڈورِ سۭتۍ دِنی پھٲسۍ نہ، یہِ تھاو اوٗرۍ کھٔٹِتھ۔ تو ماز کران چٲٹۍ مول، تو تھاو یہِ کھٔٹِتھ۔ ہتو بہٕ کیٛاہ کرٕ تیٚلہِ؟ نہ مول، بیٚیہِ وَنَے ژےٚ بہٕ اَکھ کَتھ۔ اگر سۄ موج جنت گری زِندٕ آسہِ ہا، تٔمِس تہِ اگر بہٕ خۄش آسہٕ ہا نا کُنہِ چیٖزَس پٮ۪ٹھ خۄش گژھان، توتہِ آسہِ ہا تٔمۍ توٚملہٕ پاو پیٹھۍ کِنۍ پھِرنٲومٕژ۔ نہ، ژٕ نَے مُجہِ مِلوَن چھُکھ دِوان، نہ، ژٕ چھُکھا مول۔ نو گوٚکھا جانہٕ مرگ، ییٚلہِ ژےٚ وۄنۍ اَمہِ کُے ملال گوٚوُے روز۔ تُلہٕ، پھِرنوو مےٚ یہِ توٚمُل تہِ پیٹھۍ کِنۍ۔ مگر مےٚ باسان بیٛاکھ کَتھا وَنَے کیٛاہ بہٕ۔ مول؟ ہو، یہِ حظ چھُے دھونٛکھٕ، یہِ نا روزی یہِ 4G۔ کیٛازِ؟ ہو، یہِ روزی دۄہَن شٮ۪ن یا سَتَن۔ نو کیٛازِ؟ یِمو کٔرۍ اَسہِ وُبرِ کٲشرٮ۪ن ٹھٹھٕ۔ تو یہِ چھُنہ چلان 4G تو؟ چلان حظ چھُے، مگر یِم نا ترٛاونے یِم، ژٕ نا زانکھ، ژٕ حظ چھُکھ شُر وُنہِ۔ یِمو کٔرۍ اَسہِ وُمرِ ٹھٹھٕ۔ چلان، نو، چل۔ سپنا چودھری ہُنٛد ہو، یا پھٹی موبایل، یہِ ہو تھاو بنٛد، تھاو بنٛد موبایل، یہِ پھٹی یہِ۔ مےٚ باسان بہٕ کرٕ سیوٹی کرِ فون۔ 4G یَلہٕ گوٚو، تٔمِس لگاوے بہٕ فونا وٕنکیٚن، ویٖڈیو کالا کرٕ ہا بہٕ۔ تَلو ٹوٹھ شۄنٛگ ژٕ، شۄنٛگ لگے، شۄنٛگ۔ شۄنٛگ۔ وۄنۍ کیٛاہ زیٹھرو اَسہِ کٲشرٮ۪ن کارا، 4G گوٚو یَلہٕ، تَلو بہٕ لگاوے سیوٹی ویٖڈیو کالا آز۔ نہ، آز آسہِ یاوُن، آز وُہہِ شیٚیہِ ریٚتۍ چھُنہ فون کرُن۔ ہے، ویٖڈیو کال سیوٚدُے لگاوٕنۍ۔ وۄنۍ گوٚو یہِ گٲلۍ، نَے گوٚو یہِ کنسر۔ کَسو، کَسو، کٲنٛسی کَسو؟ نا، کٲنٛسی نا ٹوٹھ، شۄنٛگ ژٕ، شۄنٛگ ژٕ، شۄنٛگ ژٕ۔ نہ، ییٚمہِ دۄہ تہِ خوشی ٲس مےٚ آسان، تَمی دۄہ چھُ یہِ گٲلہِ گژھان۔ تَمی دۄہ چھُ یہِ آسان گٲلہِ گوٚمُت بَڑی دۄہ، ہے پیوٚو یہِ کنسر۔ وۄنۍ کَروس آڈیو کالٕے، وۄنۍ کیٛاہ کَرو؟ ہیلو۔ وۄنۍ گوٚو یہِ گٲلہِ۔ نہ، یہِ کَس ٲسٕکھ ژٕ مےٚ وَرٲیی وٕنِس تام فون کَران؟ تۄہہِ وٕنۍ ہے وٕنۍ۔ یہِ کَسٕے ٲس خانہٕ وُجٲڑی گٔمٕژ مےٚ وَرٲیی؟ نہ، وٕنۍ ٲسٕکھ نا ویٹِنٛگ منٛز، پوٚز ؤنۍ زِ۔ گۄڈٕ چھِ اَسہِ کَمرٕ تہِ اَکُے، کَمرٕ جوڑا آسن، بہٕ شۄنٛگہٕ ہا الگٕے کُنہِ جایہِ۔ یِم تہِ ما چھِ پنٛنٮ۪ن دۄہَن منٛز کِہیٖنۍ کوٚرمُت، تہٕ مکانہ بَنٲوزِ ہا۔ چھِ پَنٕنۍ دۄہ ژھٕنمٕتۍ ضایع کٔرِتھ۔ بہٕ لگاوٕ أمِس وۄنۍ کالا یِتھَے کٔنۍ، وۄنۍ کیٛاہ کَرو؟ ہیلو۔ نَے سُننے یا زہرٕ باد، یہِ کَس سۭتۍ ٲسٕکھ وٕنِس تام ویٹِنٛگ منٛز؟ نہ، یہِ کَس ٲس گٔمٕژ خانہٕ وُجٲڑی مےٚ وَرٲے؟ وٕنۍ اوسُے نا فون کَران وٕنۍ۔ کُسُو، کُسُو، یہِ کُسُو؟ ہو ٹاٹھیا، ژےٚ دوٚپُے ژھۄپہٕ کٔرِتھ بیٚہہ۔ بہٕ دِمَے گگڑ دوا، بہٕ کَرَتھ وٕنۍ کِل۔ یہِ چھُتھ نا پانَس ووٚنمُت مَلکٕے موت۔ ییٚلہِ نہٕ ییٚمی سۭتۍ پھٔلۍ کٔرمٕتۍ، ژٕ شۄنٛگکھا؟ ہو ژٕ شۄنٛگکھ نا ژٕ ژھۄپہٕ کٔرِتھ؟ شۄنٛگ ژھۄپہٕ کٔرِتھ۔ بہٕ ہا کَرَے کھَش ییٚمی سۭتۍ، مےٚ ہا چھُے پَنُن ٹٮ۪نشَن۔ ژےٚ 4G گوٚمُت یَلہٕ، یہِ تُلان بٕڑٕ، یہِ تُلان بیٛاکھ ٹٮ۪نشَن۔ او شۄنٛگ اُکُن، زہر باد چھُ یہِ۔ ہے، پَنُن ٹٮ۪نشَن چھُ۔ ہاے، زہر باد ژھٕنیٛاو نہِ، یہِ کُس اوسُے؟ نَے پوٚز ؤنۍ زِ۔ نَے وٕنۍ کَرے مےٚ نا ویٖڈیو کال۔ گانَس منٛز کۄس کٲم چھے ژےٚ؟ پیوٚو یا زہر باد، نَے ژےٚ گوٗر چھُے بَنومُت۔ گوٗر چھُے بَنومُت۔ ژٕ وَن مےٚ وۄنۍ کوٗتاہ کال لَگی ژےٚ گانَس منٛز؟ ویٖڈیو کال کَر مےٚ۔ ہے، ویٖڈیو کال کَر مےٚ کٲشِر پٲٹھۍ، لایِو یِمو أسۍ پانہٕ ؤنۍ، أکِس اَکھ وٕچھو أسۍ بُتھ۔ ہے، ژےٚ دوٚپُے 4G یَس مہٕ کَر لٮ۪کہٕ کینٛہہ۔ ژٕ کَر مےٚ لٮ۪کہٕ، مگر 4G یَس نہٕ لٮ۪کہٕ کینٛہہ، بہٕ کَرَے نہٕ برداش کینٛہہ، بہٕ ترٛاوَے لاشہِ پَتھر سیوٚد۔ ژےٚ دوٚپُے 4G یَس مہٕ نہٕ لٮ۪کھ کینٛہہ۔ پانہٕ چھَکھ وۄتھان، کالہٕ چھَکھ شۄنٛگان زٕ ترٛکھ، صُبحن چھَکھ وۄتھان 10 ترٛکھ۔ ژےٚ ہِشی کَتھا پانہٕ۔ اَسہِ چھُنہٕ نہ راتھ تہٕ نہ دۄہ کُنہِ آسان۔ دوٚپُے برٛیک اَپ گٔژھِنۍ، مگر 4G یَس نہٕ لٮ۪کھ کینٛہہ۔ سیوٚد ژَٹہٕ بہٕ پَلو پانَس، کپڑے پھاٹ کے۔ ہے، ژےٚ ووٚنُے نا مےٚ، لاشے بچھا دوں گا میں۔ گٔژھِنۍ برٛیک اَپ، مگر 4G یَس خلاف مہٕ وَن مےٚ کِہیٖنۍ۔ ہاوٕے آیڈیا اکھ۔ ہے، کِہیٖنۍ نہٕ، کِہیٖنۍ نہٕ، یہِ گوٚو کمپلیٖٹ برٛیک اَپ۔ کِہیٖنۍ کرٕ نہٕ بہٕ وۄنۍ، آ، کِہیٖنۍ، بیٚہہ پانَس۔ ژٕ پانَس، بہٕ پانَس۔ تَلو ٹاٹھے یہِ کیٛاہ؟ چھُ وۄنۍ وَنان۔ تَلو۔ لالٮ۪ن پے گاو۔ 4G آو تہٕ 4G آو۔ 4G آو تہٕ 4G آو۔ لالنٮ۪ن پے گاو تہٕ 4G آو۔ پب جی والٮ۪ن ژٔج گرٛاو تہٕ 4G آو۔ 2G یَس پے کاو تہٕ 4G آو تہٕ 4G آو، 4G آو تہٕ 4G آو۔ 129۔ نہ بھائی نہ۔ 129۔ نہ بھائی نہ۔ 399۔ ہاں بھائی ہاں۔ 399۔ ہاں بھائی ہاں۔ اورٕ کیٛاہ؟ 4G۔ یورٕ کیٛاہ؟ 4G۔ یورٕ کیٛاہ؟ 4G۔ یورٕ کیٛاہ؟ 4G۔ ہیٚرٕ کیٛاہ؟ 4G۔ بۄنہٕ کیٛاہ؟ 4G۔ او ژلن غم بے بلن دٲدی۔ No, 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 no. ژلن غم بے بلن دٲدی۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ اُمید چھُ تۄہہِ آسِوٕ یہِ سون ویٖڈیو پسنٛد آمُت، کیٛازِ آز چھِ واریاہ تۭر تہِ، اَسہِ لوٚگ آز واریاہ ٹایم ویٖڈیو بناونس۔ اُمید چھِ یی، تُہۍ کٔرِو سون ویٖڈیو لایِک، کومٮ۪نٛٹ، شِیر، بیٚیہِ کٔرِو سبسکرایب۔